کران یاد۔ کیٛازِ چھِی نہٕ یاد کران؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ یاد؟ مےٚ حظ اوس نہٕ یادٕے گژھان۔ کیٛازِ اوسُے نہٕ یاد گژھان؟ مےٚ اوس موج دَپان، یِہُنٛد حظ نہٕ گژھنُے۔ کُہُنٛد؟ یِہُنٛد حظ، دیٖدی ہُنٛد۔ ژٕ ؤنۍزٮ۪س، مےٚ چھُ یاد کرناوُن۔ مےٚ دَپیٛاو تٔمِس یہِ تہِ، ژٕ چھُ اورٕ چوب دِوان پَتہٕ۔ کیٛاہ چھے دَپان؟ اَوَے چھُنہٕ یاد روزان۔ وۄنۍ ژےٚ کوٚرتھا یاد؟ ژےٚ کیٛاہ دٔلیٖل ٲسٕے؟ مےٚ حظ اوس تَپھ حظ، مےٚ چھُ حظ دود کران، تَتہِ اوٚن نہٕ کٲنٛسی دوا، اَوَے چھُنہٕ مےٚ حظ یاد گژھان۔ وۄنۍ دِمے بہٕ دوا؟ بہٕ دِمے دوا کِنہٕ دوا اَنَے بہٕ؟ وَن ژٕ۔ وَن جلدی، ژٕے وَن۔ سُہ حظ کھوژان۔ کَتھ؟ جانوَرَن۔ وٕچھ سا، جانوَر، اِنسان؟ اِنسان۔ جانوَر کُس چھُ ییٚتہِ؟ ہور بالَس پٮ۪ٹھ۔ بالَس پٮ۪ٹھ چھا؟ تِم کیٛاہ کران تَتہِ؟ بہٕ چھُس حظ کھوژان۔ ژٕ چھُکھا بالَس پٮ۪ٹھ کِنہٕ ژٕ چھُکھ مسجد منٛز؟ بہٕ چھُس حظ کھوژان، مےٚ کٔرۍزیو نہٕ حظ کِہیٖنۍ۔ ژےٚ کَرے نہٕ بہٕ کِہیٖنۍ۔ کیٛازِ؟ بہٕ چھُس حظ اَوَے کھوژان۔ کَتھ؟ جانوَرَن ہیٚرِ۔ جانوَر کَتہِ چھِ؟ بالَس پٮ۪ٹھ حظ، بہٕ چھُس حظ بالَس پٮ۪ٹھ روزان۔ ژٕ چھُکھا بالَس پٮ۪ٹھ روزان؟ بہٕ حظ اوسُس مٔکرِ بالَس پٮ۪ٹھ روزان۔